السلام علیکم۔ ٲٹھمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ ریڈ کراس سوسایٹی۔ گوٚبرو، اَسہِ پٔر ریڈ کراس سوسایٹی سٲرٕے تہٕ سوال تہِ لیکھِس۔ راتھ مۄکلٲے اَسہِ پانٛژھ سوال۔ آز کَرو أسۍ شیٚیِمہِ سوال پٮ۪ٹھ سٹارٹ۔ کھُلٲیِو پَنٕنۍ نوٹ بُک تہٕ لیکھِو سوال۔ صفحہ نمبر چھُ 50۔ شیٚیِم سوال چھُ، ہِندوستانَس منٛز کر آیہِ ریڈ کراس سوسایٹی قٲیِم کرنہٕ؟ گوٚبرو، اَمیُک جواب چھُ، ہِندوستانَس منٛز آیہِ ریڈ کراس سوسایٹی 1920 عیٖسویَس منٛز قٲیِم کرنہٕ۔ پَتہٕ چھُ سٔتِم کوسچن، سٲنِس رِیاستَس منٛز کر آیہِ ریڈ کراس سوسایٹی وجوٗدَس؟ سٲنِس رِیاستَس، اَمیُک جواب چھُ، سٲنِس رِیاستَس منٛز آیہِ اَمِچ شاخ 1947 عیٖسویَس منٛز قٲیِم کرنہٕ۔ ٲٹھِم سوال چھُ، ریڈ کراس سوسایٹی ہُنٛد بُنیٲدی اصوٗل لیکھِو۔ اَمیُک جواب چھُ گوٚبرو، اِنسٲنی قدرن ہٕنٛز رٲچھ کرٕنۍ تہٕ عالمی سطحس پٮ۪ٹھ تمام لوٗکن منٛز بٲے بٔنیُت پٲدٕ کرُن، اِنسان سٕنٛدِس زُوَس تہٕ صحتَس بچاو تہٕ عزت کرُن تہٕ اِنسانن ہٕنٛدِ دۄہ کم کرٕنۍ تہٕ مذہب کِس زٲژن ہٕنٛدِس تہٕ سیاست کِس ناوس پٮ۪ٹھ اِنسانن درمیان بٮ۪ن نہٕ ورتاوٕنۍ تہٕ پرٛٮ۪تھ انمانہٕ غٲر جانبدٲری ورتاوٕنۍ۔ نٔیِم سوال چھُ، سٲنِس رِیاستَس منٛز کٕم کٕم خاص کامہِ چھِ آز تام ریڈ کراس سوسایٹی کٔرمٕژ؟ اَمیُک جواب چھُ گوٚبرو، سٲنِس رِیاستَس منٛز چھِ اِنڈین ریڈ کراس سوسایٹی تھٮ۪کَن لایق کٲم کٔرمٕژ۔ ژارِ شریٖف کِس نار وٲرۍداتَس منٛز تہٕ جواہر ٹنلہِ پٮ۪ٹھ پَسہِ ؤسِتھ یِنہٕ کِس سنگیٖن حٲدثہٕ دوران کوٚر ییٚمہِ تنظیٖم مُصیٖبت زدن اِمداد۔ والٹینگ قٲضۍ گُنٛڈَس منٛز آو شیٖنہٕ طوٗفان زدن بحٲلی تہٕ بجٲیی ہٕنٛز کٲم کرٕنۍ۔ تہٕ بِنِل زدن تہٕ چھۄکہٕ لدن آو پرٛٮ۪تھ طریٖقہٕ اِمداد واتناونہٕ۔ باقی والسلام۔